کران، أمِس چھِنہٕ میریج ایجوکیشن آسان کِہیٖنۍ۔ أمِس چھِنہٕ آسان اَمہِ نِکاحٕچ تعلیٖمات چھِ آسان، یہِ چھُنہٕ آسان اَمہِ نِش باخبر کینٛہہ، یہِ چھُ آسان بے خبر اَمہِ نِش۔ ییٚمہِ کہِ وجہ سۭتۍ یہِ ریٚتۍ دۄیہِ ریٚتۍ رِشتہٕ چھُ ژھٮ۪نان۔ ییٚلہِ أسۍ خانٛدر چھُ آسان، ییٚلہِ أسۍ نِکاحُک یہِ چھُ آسان، خانٛدرُک سلسلہٕ چھُ آسان، أسۍ چھِ ؤری برونٛہہ کران تیٲری اَمہِ موٗجوٗب۔ رٮ۪تو برونٛہہ چھِ أسۍ کران تیٲری نِکاحٕچ۔ ہے، اَسہِ چھُ خانٛدر کرُن، لڑکی چھُ خانٛدر، لڑکس چھُ خانٛدر۔ أسۍ چھِ 4 رٮ۪تھ برونٛہہ کران تیٲری، مگر أمِس لڑکس، أمِس لڑکی، أمِس چھِنہٕ أسۍ اکھ دۄہ تہِ دِوان اَمہِ خٲطرٕ، 1-2 گٲنٛٹہٕ دِوان اَمہِ خٲطرٕ کہِ أمِس کرو کاوسلِنگ۔ أمِس کرو أسۍ کاوسلِنگ، ژٕ کیُتھ خاندار گژھُکھ آسُن۔ أکِس لڑکی کرو أسۍ کاوسلِنگ، ژٕ کِژھ لڑکی گژھکھ، ژٕ کِژھ خاندارِنۍ گژھکھ آسٕنۍ۔ وجہ چھُ آسان، سُہ چھُ آسان ایٖگو۔ ییٚلہِ بٲژَن درمیان ایٖگو گژھِ، ہے، بہٕ کیٛازِ جُکہٕ أمِس برونٛہہ کَنہِ؟ بہٕ کیٛازِ منٛگہٕ أمِس معٲفی؟ یہ کون ہے؟ خاندارِنۍ چھِ وَنان، یہِ کُس چھُ، بہٕ منٛگہٕ أمِس معٲفی؟ ییٚلہِ ایٖگو چھُ درمیان گژھان، انٲیت چھِ گژھان، یہِ رِشتہٕ چھُ گژھان ختم۔ یہِ چھُ اَتھ بُنیٲدی اَکھ مقصد بَنان، بُنیٲدی اَکھ وجہ بَنان۔ ییٚلہِ یِم معٲفی منٛگان چھِ اَکھ أکِس کِہیٖنۍ، خاندار چھُ وَنان، بہٕ کیٛازِ منٛگہٕ أمِس معٲفی؟ خاندارِنۍ چھِ وَنان، بہٕ کیٛازِ کَرٕ پہل؟ ییٚلہِ یِم دۄنوَے خاموش چھِ گژھان، اَکھ دۄہ چھِ گژھان، 2 دۄہ چھِ گژھان، ہفتہٕ چھِ گژھان، جذبات چھِ کم گژھان اور وارٕ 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 یہِ رِشتہٕ چھُ گژھان ختم۔ حالانکہ قرآنِ مجیٖد اوس اَسہِ وَنان، "والصلح خیر"، صلح کَرُن کیٛاہ چھُ؟ یہِ چھُ خٲر۔ اگرے خاندار معٲفی منٛگہِ، یہِ چھَنہٕ أمۍ سٕنٛز کمزوری کینٛہہ۔ گوٚو أمۍ سٕنٛدِس دِلس منٛز چھُ، یہِ چھُ یژھان یہِ رِشتہٕ کَرُن، یہِ رِشتہٕ قٲیِم کَرُن۔ اگرے خاندارِنۍ معٲفی چھِ منٛگان، غلطی ہُنٛد احساس چھُس گژھان، یہِ معٲفی منٛگہِ أمِس خاندارس، گوٚو أمِس اندر چھُ یہِ جذبات، یہِ چھُنہٕ کمزوری کینٛہہ، یہِ چھُنہٕ جُکاو کینٛہہ، أمِس اندر چھُ یہِ غرض، یہِ رِشتہٕ گوٚژھ برونٛہہ کُن پکُن۔ یہِ چھُ شُرٮ۪ن ہُنٛد آسان سونٛچان، یہِ چھُ گرُک آسان سونٛچان، یہِ چھُ عزتُک آسان سونٛچان۔ آز چھِ چویِس بڑیمٕژ، آز چھُ سوشل میٖڈیا، آز چھُ دُنیا بنومُت، گلوبل وِلیج بنیومُت۔ برونٛہہ اوس آسان محلٕچ اَسہِ پتہ، پننِس أنٛدۍ پوٚک یُس آسان، اَمِچ آسان پتہ۔ آز چھُ اِنسان وٕچھان مِنٹن منٛز سوشل میٖڈیاہَس پٮ۪ٹھ، ہتہٕ بٔدٮ۪ن لُکن چھُ وٕچھان کتھ پٮ۪ٹھ؟ سوشل میٖڈیاہَس پٮ۪ٹھ۔ ییٚلہِ یہِ سوشل میٖڈیا استعمال چھُ کران واریاہ، أمِس کیٛاہ چھُ گژھان؟ اگر أمِس خاندارنہِ آسہِ نۄقُص تہِ، یہِ چھُنہٕ یہِ نۄقُص أمِس دوٗر کرنٕچ کوٗشِش کران کینٛہہ۔ خاندارنۍ چھِنہٕ أمِس خاندانس اندر یہِ نۄقُص دوٗر کرنٕچ کوٗشِش کران کینٛہہ، یہِ چھُ نوٚو کران، نوٚو حٲصِل کرنٕچ تلاش کران۔ نہ، یہِ لگہِ نہٕ مےٚ کینٛہہ، مےٚ گژھِ یہِ خاندارِنۍ بدل۔ خاندارِنۍ تہِ چھِ یہِ سونٛچان، یہِ لگہِ نہٕ کینٛہہ، مےٚ گژھِ خاندار بدل۔ کیٛازِ یہِ چھُ ساسہٕ بٔدٮ۪ن وٕچھان اَتھ سوشل میٖڈیاہَس پٮ۪ٹھ۔ چویِس چھِ أمِس اندر بڑان، یہِ چھُنہٕ أمِس کمی دوٗر کرنٕچ کوٗشِش کران کینٛہہ۔ وٕنکیٚس چھِ أسۍ وٕچھان، موجوٗدہ دورُک، جدیٖد دورُک اِنسان چھُ وٕنکیٚس تفرُک شِکار گوٚمُت، ذہنی دباوُک شِکار گوٚمُت۔ اِنسان سٕنٛزِ زِندگی اندر چھِ مُختٔلِف مسائل، مُختٔلِف مصائب۔ یہِ چھُ دُنیہٕکِس اَتھ لوہ لنگرس اندر مُختٔلِف مسٲیلن اندر اُلجومُت۔ اگرے یِمن مسلن کانٛہہ حل چھُ کڑان، سُہ چھُ دیٖنِ اسلام۔ دیٖنِ اسلام چھُ سُہ وٲحد دیٖن یُس تمام مسٲیلن حل چھُ کڑان۔ أسۍ چھِ آز سٲنِس معاشرس اندر وٕچھان، سٲنِس سوسایٹی اندر وٕچھان، ییٚتہِ بے ہزارو مسائل چھِ، مُختٔلِف مسلہٕ چھِ أکِس اِنسانس وٕنکیٚس درپیش، لیکن یِمن مسٲیلن منٛز چھُ اکھ انتہٲئی اہم مسلہٕ، سُہ چھُ طلاق۔ سٲنِس معاشرس اندر ییٚلہِ أسۍ وٕچھان چھِ، سٲنِس سوسایٹی اندر، سٲنِس أنٛدۍ پٔکِس اندر ییٚلہِ وٕچھان چھِ، سُہ طلاقُک یُس یہِ ریشو چھُ، یہِ چھُ واریاہ بڑان۔ اکھ لڑکہٕ تہٕ اکھ لڑکی ییٚلہِ نِکاح کِس اتھ بنٛدھنس منٛز باندنہٕ چھِ یِوان، ریٚتۍ گٔژھِتھ، 7 دۄہۍ، 2 ریٚتۍ، وٕہٕرۍ چھِ یہِ رِشتہٕ ختم گژھان۔ اتھ چھِ بُنیٲدی مسٲیل، تِم مسٲیل چھِ اَسہِ سمجھنٕچ کوٗشِش کرٕنۍ۔ حالانکہ قرآنِ مجیٖد اوس ونان، "ومن آیاتہ ان خلق لکم من انفسکم ازواجا لتسکنوا الیہا"۔ اللہ تعالیٰ اوس فرماوان سورہ رومس اندر کہ "ومن آیاتہ"، تٔمۍ سٕنٛدٮ۪ن نِشٲنیو منٛز چھُ، "ان خلق لکم من انفسکم ازواجا"، کہ تٔمۍ ہسا کوٚر تۄہی منٛز تُہُنٛد جورٕ، یعنی تٔمۍ ہسا بنٲوۍ جورن منٛز تُہۍ، "لتسکنوا الیہا"، تاکہ تُہۍ لٔبِو اکھ أکِس نِش سکوٗن۔ سکوٗن لٔبِو تُہۍ اکھ أکِس نِش۔ "وجعل بینکم المودۃ والرحمۃ"، بیٚیہِ بنوو تٔمۍ اللہ تعالیٰ ہن تۄہہِ درمیان اکھ محبت، بیٚیہِ رحمت۔ "ان فی ذلک لآیات لقوم یتفکرون"، اور اتھ منٛز چھِ نِشٲنی تِمن لُکن ہٕنٛدِ خٲطرٕ یِم غور فکر آسن کران۔ ییٚتہِ چھُ قرآنِ مجیٖد کران بیان، "لتسکنوا الیہا"، تاکہ تُہۍ کٔرِو تٔمِس نِش سکوٗن اختیار۔ بیٚیہِ بنوو اَسہِ یہِ رحمت، بیٚیہِ بنوو یہِ محبتُک رِشتہٕ۔ لیکن أسۍ چھِ وٕچھان وٕنکیٚس موجوٗدہ دورس اندر، یتھ ماڈٲرٕن دورس اندر چھِ أسۍ وٕنکیٚس وٕچھان، یُس یہِ اِنسان چھُ، یہِ گوٚژھ نِکاح کرنہٕ پتہٕ گوٚژھ أمِس سکوٗن میلُن، أمِس یِم مسٲیل گٔژھۍ حل گژھٕنۍ، أمِس گوٚژھ لایفہِ منٛز سکوٗن میلُن، یہِ گوٚژھ اصل زندگی بسر کرُن۔ مگر أسۍ چھِ وٕچھان، یِہوٚے اِنسان، یِہوٚے جوان ییٚلہِ یہِ نِکاح چھُ کران، یِہوٚے لڑکی، یِہوٚے سٲنۍ بیٚنہِ ییٚلہِ یہِ نِکاح چھِ کران، ییٚلہِ اتھ نِکاح کِس اتھ بنٛدھنس منٛز باندنہٕ چھِ یِوان، أمۍ سٕنٛزِ زندگی منٛز چھُ ڈِسٹٔرب گژھان۔ أمِس گژھِ مسلہٕ زندگی ہٕنٛدۍ حل گژھٕنۍ، أمِس چھِ نٔے نٔے مُشکلات یِوان۔ تَتھ چھِ بُنیٲدی کینٛہہ مسٲیل یِم اَسہِ سمجھنٕچ کوٗشِش چھِ کَرٕنۍ۔ سُہ چھُ یہِ کہِ اَسہِ چھُنہٕ آسان اِسلٲمی تعلیٖماتو نِش دوٗر آسان گٔمٕتۍ، تَمیُک بوٚڑ وجہ چھُ یِہوٚے۔ حالانکہ قرآنِ مجیٖد چھُ وَنان، "لِتَسْكُنُوا إِلَيْهَا"، مےٚ ہسا بَنوو یہِ نِکاح، اَکھ زٔنۍ تہٕ اَکھ مرد، تُہۍ بَنٲومٕتۍ جورَن اَندَر، تُہۍ بَنٲومٕتۍ زوجین۔ مقصد کیٛاہ اوس؟ اَکھ أکِس سۭتۍ محبت حٲصِل کَرُن، اَکھ أکِس سۭتۍ کٔرِو سکوٗن اختیار۔ مگر أسۍ چھِ وٕچھان کہِ آز چھُ اِنسان، آز چھُ نوجوان، ییٚلہِ یہِ نِکاح چھُ کَران، نِکاحَس چھِ خٲلی نیران رٮ۪تھ، 2 رٮ۪تھ، 3 رٮ۪تھ، ؤری، دۄیہِ ؤری چھِ رِشتہٕ گژھان ختم۔ حالانکہ قرآنِ مجیٖد اوس وَنان، "لِتَسْكُنُوا إِلَيْهَا"، یہِ چھُ بُنیٲدی اَکھ چیٖز قرآنِ مجیٖد بیان کَران۔ اِنسان سٕنٛز زِندگی اَندَر چھُ آز مُختٔلِف اضطراب، یہِ چھُ پریشان زِندگی ہٕنٛدٮ۪ن مُختٔلِف مسٲیلَن اَندَر، مگر قرآنِ مجیٖد اوس أمِس وَنان، یہِ ژٕ چھُکھ خوفُک شِکار، ژٕ چھُکھ دباوُک شِکار، ژٕ چھُکھ تنہٲیی ہُنٛد شِکار، ژٕ چھُکھ مستقبلُک فِکرِ ہُنٛد شِکار۔ ژےٚ نِش ہسا اوس اَسہِ سکوٗن اَکھ بنوومُت، سُہ اوس زوجین۔ ییٚلہِ رِشتَس منٛز تُہۍ یِیِو، یِم پریشٲنی گژھان دوٗر، یہِ خوف گژھِ ہا دوٗر۔ قرآنِ مجیٖد اوس واضح بیان کران۔ اللہ تعالیٰ فرمان، "إِلَيْهَا"، أمِس نِش ہسا کَرَکھ ژٕ سکوٗن اختیار۔ گوٚو، یُس یہِ خانٛدر چھُ، یُس یہِ نِکاح چھُ، یہِ اوس دۄن بٲژَن منٛزٕ باگ جوڑان۔ مگر أسۍ چھِ وٕچھان آز یُس یہِ رِشتہٕ چھِ أسۍ کران، ییٚلہِ أسۍ اَتھ تعلیٖم، اِسلٲمی تعلیٖمو نِش دوٗر چھِ آسان، یہِ رِشتہٕ چھُ بَنان فسادُک ذٔریعہٕ۔ اَتھ چھِ کینٛہہ بُنیٲدی تِم مسٲیِل۔ گۄڈٕنیُکُے مسلہٕ چھُ اَتھ منٛز میرِڈ ایجوکیشن چھُنہٕ آسان کِہیٖنۍ۔ ییٚلہِ أکِس جوانَس خانٛدر چھِ کران، ییٚلہِ أکِس لٔڑکی نِکاح چھِ کران، أمِس چھُنہٕ میریج ایجوکیشن آسان کِہیٖنۍ۔ أمِس چھُنہٕ آسان اَمہِ نِکاحٕچ تعلیٖمات چھِ آسان، یہِ چھُنہٕ آسان اَمہِ نِش باخبر کینٛہہ، یہِ چھُ آسان بے خبر اَمہِ نِش۔ ییٚمہِ کہِ وجہ سۭتۍ یہِ رٮ۪تۍ دۄیہِ رٮ۪تۍ رِشتہٕ چھُ ژھٮ۪نان۔ ییٚلہِ أسۍ خانٛدر چھُ آسان، ییٚلہِ أسۍ نِکاحُک یہِ چھُ آسان، خانٛدرُک سلسلہٕ چھُ آسان، أسۍ چھِ ؤری برونٛہہ کران تیٲری اَمہِ موٗجوٗب۔ رٮ۪تو برونٛہہ چھِ أسۍ کران تیٲری نِکاحٕچ۔ ہے، اَسہِ چھُ خانٛدر کرُن، لٔڑکی چھُ خانٛدر، لٔڑکَس چھُ خانٛدر۔ أسۍ چھِ 4 رٮ۪تھ برونٛہہ کران تیٲری، مگر أمِس لٔڑکَس، أمِس لٔڑکی، أمِس چھِنہٕ أسۍ اَکھ دۄہ تہِ دِوان اَمہِ خٲطرٕ، 1-2 گٲنٛٹہٕ دِوان اَمہِ خٲطرٕ کہِ أمِس کَرو کَوسِلِنٛگ۔ أمِس کَرو أسۍ کَوسِلِنٛگ، ژٕ کیُتھ خانٛدار گژھُکھ آسُن۔ أکِس لٔڑکی کَرو أسۍ کَوسِلِنٛگ، ژٕ کِژھ لٔڑکی گژھکھ، ژٕ کِژھ خانٛدارِنۍ گژھکھ آسٕنۍ۔ أسۍ چھِ دُنیہٕچ دستوٗرَس اَندَر وٕچھان۔ ییٚلہِ أسۍ وٕچھان چھِ وٕنکیٚس بُنیٲدی طور پر اَکھ ڈاکٹر چھُ بَنان، یہِ چھُنہٕ ناوٕ سۭتۍ ڈاکٹر بَنان کینٛہہ، بلکہِ یہِ چھُ کَران اَمہِ خٲطرٕ MBBS، یہِ چھُ MD کَران۔ پَتہٕ چھِ أمِس گورمٮ۪نٛٹ سرٹِفِکیٹ دِوان، یہِ ہسا چھُ ڈاکٹر۔ یہِ چھُ 5 ؤری خرچاوان اَتھ پٮ۪ٹھ، یہِ چھُ 8 ؤری اَتھ پٮ۪ٹھ خرچاوان، پَتہٕ چھِ أمِس دِوان سرٹِفِکیٹ، یہِ ہسا چھُ کیٛاہ وۄنۍ ڈاکٹر۔ کیٛازِ وٕنہِ چھُ آسان پَتہ لُکَن کہِ یہِ ہیٚکہِ کٲنٛسہِ یٔڈ تہِ ژٔٹِتھ، یہِ ہیٚکہِ کٲنٛسہِ ہُنٛد جان تہِ نِتھ۔ لہذا أمِس چھِ اَتھ لَگان لگ بگ 8-9 ؤری۔ أسۍ چھِنہٕ کٲنٛسہِ ناوٕ سۭتۍ وَنان یہِ چھُ ڈاکٹر کینٛہہ۔ یِتھَے پٲٹھۍ چھُ خانٛدر تہِ آسان۔ یہِ چھُنہٕ ناوٕ سۭتۍ خانٛدار بَنان کینٛہہ، یہِ چھُنہٕ ناوٕ سۭتۍ خانٛدارِنۍ بَنان کینٛہہ۔ اَمہِ خٲطرٕ چھِ أمِس کَوسِلِنٛگ ضروٗرت۔ اَکھ اِنجیٖنَر وٕچھتون، یہِ کٔژ ؤری چھُ دِوان اَتھ اِنجیٖنَر ہیٚچھنہٕ خٲطرٕ؟ پَتہٕ چھِ أمِس وَنان، یہِ چھُ اِنجیٖنَر۔ یِتھَے پٲٹھۍ چھُ خانٛدار آسان، یِتھَے پٲٹھۍ چھِ خانٛدارِنۍ آسان، أمِس چھُ ٹایم لَگان، أمِس چھِ تربیت آسان کَرٕنۍ۔ چانہِ زِندگی منٛز کٕم کٕم مسٲیِل یِن، تِم مسٲیِل کِتھ پٲٹھۍ کَرَکھ ژٕ حل؟ اَکھ بِزنِس مین وٕچھتو، أمِس کوٗتاہ ٹایم چھُ لَگان بِزنِس ہیٚچھنَس۔ اَکھ کَسٕب وٕچھتو تُہۍ، یہِ کَسٕب ہیٚچھنَس کوٗتاہ ٹایم چھُ لَگان۔ مگر سون جوان، سٲنۍ بیٚنہِ چھِنہٕ آسان اَمہِ خٲطرٕ تیار، رٮ۪تھ برونٛہہ، 2 رٮ۪تھ برونٛہہ، کہِ بہٕ تہِ ہیٚچھِ ہا، بہٕ کَرٕ ہا پانَس کَوسِلِنٛگ، مےٚ منٛز کٕم صفت گژھن آسٕنۍ، مےٚ کِژھ تعلیٖمات گژھِ آسٕنۍ، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ بہتریٖن خانٛدارِنۍ بٔنِتھ، پَگاہ یِم مےٚ بَچہِ آسَن، یِمَن بَچَن کِتھ پٲٹھۍ کَرٕ بہٕ بہتریٖن تربیت۔ یۄس مےٚ ہَش موج آسہِ، یُس مےٚ ہیہَر باب آسہِ، تِمَن ہِنٛز خدمت کِتھ پٲٹھۍ کَرٕ بہٕ، تِمَن سۭتۍ کِتھ پٲٹھۍ چھُ مےٚ پیش یُن؟ یہِ چھُ آسان اَمہِ تعلیٖماتو نِش دوٗر۔ اَمہِ کِنۍ وجہ چھُ گژھان، یُس یہِ رِشتہٕ چھُ، یہِ چھُ ژھٮ۪نان۔ کانٛہہ جوان چھُنہٕ یہِ کوٗشِش کران کینٛہہ کہِ بہٕ کِتھ پٲٹھۍ بَنہٕ بہتریٖن خانٛدار۔ اَکھ لٔڑکی چھَنہٕ یہِ کوٗشِش کران کینٛہہ کہِ بہٕ کِتھ پٲٹھۍ بَنہٕ بہتریٖن خانٛدارِنۍ اَکہِ گَرٕ خٲطرٕ۔ میون شرارت یُس چھُ، یہِ شرارت کِتھ پٲٹھۍ کَرٕ بہٕ کنٹرول؟ اَمہِ خٲطرٕ چھُنہٕ یہِ کَوسِلِنٛگ کران کینٛہہ۔ اگر أسۍ اختلاف گژھن، یہِ اختلاف کِتھ پٲٹھۍ کرو أسۍ حل؟ بٲژ، یُس مےٚ سسرالس منٛز آسہِ، یِم باؤنڈریز آسن، تِم باؤنڈریز کیٛاہ گژھن مےٚ آسنہِ؟ سۄ چھَنہٕ سۄ ہیٚچھنٕچ کوٗشِش کران کینٛہہ۔ گوٚو، نکاح یُس چھُ آسان، یہِ چھُ تربیتُک مرحلہٕ آسان، مگر نکاح برونٛہہ۔ مگر سٲنِس معاشرس اندر، سٲنِس سوسایٹی اندر، یہِ چھُ افسوٗس آسان۔ ییٚلہِ خانٛدر چھُ گژھان، ییٚلہِ نکاح چھُ گژھان، پتہٕ بٲژن دۄن درمیان اختلاف چھُ گژھان، تَمہِ پتہٕ چھُ تِمن یِوان کَوسِلِنٛگ کرنہٕ۔ حالانکہ کَوسِلِنٛگ چھِ آسان نکاح برونٛہہ کرٕنۍ گۄڈٕنیتھ دۄنوٕنی بٲژن۔ یہِ کَوسِلِنٛگ چھِ دۄنوٕنی ہٕنٛز آسان ضروٗرت۔ گوٚو، بُنیٲدی وجہ چھُ یِہوٚے کہِ أسۍ چھِنہٕ آسان، یُس یہِ میریج ایجوکیشن چھِ آسان، اَمہِ خٲطرٕ چھِنہٕ آسان یِم تیار کینٛہہ کہِ أسۍ ہیٚچھو یِم مسلہٕ، یِم اَسہِ زندگی اندر، لایفہِ اندر مسٲیِل یِن، یِم مسٲیِل کِتھ پٲٹھۍ کرو أسۍ حل؟ یہِ چیٖز چھُ آسان کرُن نکاح برونٛہہ، مگر سٲنِس معاشرس اندر چھُ نکاح پتہٕ گژھان۔ دیٖن چھُ اِنسانن جوڑان، یہِ چھُنہٕ توران کینٛہہ۔ ییٚلہِ دیٖنی تعلیٖم أسۍ پَرو، لٔڑکی تہِ آسہِ دیٖنی تعلیٖم پٔرمٕژ، لٔڑکَن تہِ آسہِ دیٖنی تعلیٖم پٔرمٕژ، ناکِہَن تہِ منکوہَن تہِ، یہِ چھُ یِمَن درمیان جوڑ کران۔ یہِ چھُنہٕ تور کران کینٛہہ۔ مگر ییٚلہِ یِمَن دیٖنی تعلیٖم چھِ آسان کِہیٖنۍ، اَمیُک مقصد چھُ گژھان کہِ یُس یہِ خانٛدر چھُ آسان، یُس یہِ نکاح چھُ آسان، ریٚتۍ دۄیہِ ریٚتۍ یہِ چھُ گژھان ختم۔ کیٛازِ یِمَن چھِنہٕ کَوسِلِنٛگ آسان صحیح گٔمٕژ کینٛہہ۔ اکھ نوجوان وٕچھتون، ییٚلہِ أمِس نکاح چھُ آسان، یہِ کوٗتاہ چھُ خرٕچ کران کتھ پٮ۪ٹھ؟ پلون پٮ۪ٹھ۔ لچھِ بوٚد رۄپیہِ چھِ پلون پٮ۪ٹھ ختم خرٕچ کران۔ بیٚیہِ نہٕ یُتُے یوت کینٛہہ، تُہۍ کوٗتاہ ٹایم چھُ اتھ پٮ۪ٹھ دِوان یہِ یِمن پلون خٲطرٕ۔ مگر تعلیٖم ہیٚچھنہٕ خٲطرٕ، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ اکھ بہتریٖن خاندار بٔنِتھ، بہٕ کِتھ پٲٹھۍ اکھ بہتریٖن گرٕ وول بٔنِتھ، امہِ خٲطرٕ چھُنہٕ آسان یہِ تیار کِہیٖنۍ۔ پتہٕ وٕچھو تُہۍ سٲنِس سماجس اندر یِم رسم رِواج چھِ، رسم رِواجن بتس پٮ۪ٹھ وٕچھِو تُہۍ، أسۍ کوٗتاہ چھِ خرچہٕ کران۔ مگر یہِ تعلیٖم ہیٚچھنہٕ خٲطرٕ، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ بہتریٖن خاندار بٔنِتھ، اکھ لڑکی بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ بہتریٖن خاندارِنۍ بٔنِتھ، یہِ چھُنہٕ آسان امہِ خٲطرٕ تیار کِہیٖنۍ۔ خاندر نکاح چھُنہٕ آسان کھٮ۪ن چٮ۪نُک ناو کینٛہہ، نکاح چھُنہٕ آسان پلو لاگنُک ناو کینٛہہ۔ مہرازس لٲج اَسہِ شیروٲنی، یا لڑکی یۄس ٲس، أمِس لوگ اَسہِ لباس اصل پہنتھ، أمِس لوگ اَسہِ لہنگا، یہِ چھُنہٕ امیُک ناو آسان کینٛہہ۔ اصل چھِ زندگی آسان پتہٕ بٲژن دۄہن آسان زندگی گُزارٕنۍ۔ سۄ زندگی کِتھ پٲٹھۍ ہٮ۪کن تِم اصل گُزٲرِتھ، سُہ وَنہِ تٔمِس دیٖن۔ تَمہِ خٲطرٕ چھِ تٔمِس کونسلنگ کرٕنۍ۔ ییٚلہِ یہِ کونسلنگ چھِ گژھان کِہیٖنۍ، یہِ رِشتہٕ چھُ پتہٕ ژھٮ۪نان۔ یہِ رِشتہٕ چھُ پتہٕ ژھٮ۪نان۔ رسم رِواجن پٮ۪ٹھ، تقریٖباتن پٮ۪ٹھ چھِ أسۍ واریاہ خرٕچ کران، مگر بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ بہتریٖن اِنسان بٔنِتھ، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ بہتریٖن خاندار بٔنِتھ، اَمہِ خٲطرٕ چھِنہٕ أسۍ تیار آسان کِہیٖنۍ کہِ بہٕ ہیٚچھِ ہا یہِ، میانہِ زندگی اندر یِن مُشکِلات، بچن ہٕنٛز تربیت کِتھ پٲٹھۍ کرٕ بہٕ، یہِ چھُ گۄڈٕنیُک وجہ آسان۔ دوٚیِم وجہ چھُ آسان، یُس یہِ خاندر چھُ گژھان، یہِ چھُنہٕ دۄن اِنسانن کٲمِل اتحاد گژھان کینٛہہ، بلکہِ یِم چھِ آسان دۄنوَے اِنکمپلیٖٹ۔ یِم چھِ کمپلیٖٹ گژھان، ییٚلہِ یِم اکھ أکۍ سٕنٛدۍ حقوٗق ادا کرن، خاندار خاندارنہِ سٕنٛدۍ اور خاندارِنۍ خاندار سٕنٛدۍ حقوٗق ادا کرِ، تیٚلہِ ہٮ۪کن یِم کمپلیٖٹ امہِ سۭتۍ بٔنِتھ۔ مقصد چھُنہٕ صرف محبت آسان کینٛہہ، محبت یوت، کیازِ أسۍ وٕچھان چھِ، محبت چھُ آسان گۄڈٕنیتھ بٲژن دۄن، وارٕ وارٕ ییٚلہِ یِہٕنٛز لایف برونٛہہ کُن چھِ پکان، یہِ محبت چھِ ژھٮ۪نان پتہٕ۔ جوانس چھِ یِم جذبات چھِ، یِم چھِ أمِس کم گژھان۔ توے چھُ قرآنِ مجید ونان، "لِتَسْكُنُوا إِلَيْهَا"، تاکہِ ژٕ کرکھ تٔمِس نِش سکوٗن اختیار۔ "وَجَعَلَ بَيْنَكُمُ الْمَوَدَّةَ وَالرَّحْمَةَ"، بیٚیہِ ہسا ترٛوو اَسہِ تۄہہِ درمیان محبت بیٚیہِ رحمت۔ محبت چھِ مُفسرین کرام لیکھان، دپان أمِس چھِ آسان جذبات، جنسی جذبات چھِ آسان جوانس، یِم چھِ آسان خاندرٕ برونٛہہ۔ ییٚلہِ نکاح گژھان چھُ، وارٕ وارٕ ایجڈ چھُ یِوان، پتہٕ چھُ یہِ محبت ژھٮ۪نان، مگر رحمت چھُ روزان أتی۔ توے چھُ قرآنِ مجید ییٚتٮ۪ن بیان کران، "وَجَعَلَ بَيْنَكُمُ الْمَوَدَّةَ وَالرَّحْمَةَ"، اکھ محبت بیٚیہِ رحمت۔ یہِ رحمت چھُ روزان باقٕے۔ جذبات چھِ أمِس، جذباتن ہُنٛد جوش چھُ جوانس کم گژھان، مگر احترام چھُ روزان، وفادٲری چھِ روزان، ذمہٕ دٲری چھِ روزان۔ توے چھُ قرآنِ مجید ییٚتٮ۪ن بیان کران رحمت، اَسہِ ہسا ترٛٲو تۄہہِ درمیان رحمت خۄداے سٕنٛز۔ یہِ رحمت ترِ تۄہہِ یِتھ پٲٹھۍ فِکرِ، یہِ محبت ترِ تۄہہِ یِتھ پٲٹھۍ فِکرِ۔ اکھ لڑکی چھِ آسان، یہِ چھِ آسان 20 ؤرین، 25 ؤرین، 19 ؤرین، 18 ؤرین أکۍ مٲلۍ آسان پٲجمٕژ گرِ، خوٗنہٕ سۭتۍ رٔچھمٕژ۔ مگر ییٚلہِ أمِس نکاح چھُ گژھان، ییٚلہِ أمِس نکاح چھُ گژھان، یہِ چھُ آسان پتہٕ پننِسٕے مٲلِس ونان، "ابا جان، بہٕ گژھٕ وۄنۍ گرٕ۔" حالانکہ گرٕ کتہِ چھُ أمِس آسان؟ یہِ چھِ آسان مٲلۍ اَتٮ۪ن پٲجمٕژ۔ مگر اللہ تعالیٰ چھُ فرماوان، مےٚ ترٛوو یِمن درمیان یوٗتاہ محبت۔ یہِ چھِ اَمہِ ساتہٕ تہِ وَنان مٲلِس، "ابا جان، بہٕ گژھے کوٚت؟ گرٕ۔" 20 ؤری گُزٲرِتھ اَتھ گرس اندر، مول موج ترٛٲیِتھ چھِ گژھان پتہٕ یہِ کٔمِس سۭتۍ؟ أکِس جوانس سۭتۍ۔ قرآنِ مجید چھُ وَنان، "لِتَسْكُنُوا إِلَيْهَا"، اَسہِ ہسا ترٛوو تۄہہِ درمیان کیٛاہ؟ محبت۔ سکوٗن کٔرِو تُہۍ حٲصِل۔ "وَجَعَلَ بَيْنَكُمُ الْمَوَدَّةَ وَالرَّحْمَةَ"، اَسہِ ترٛوو محبت تۄہہِ درمیان۔ یہِ محبت گژھِ برقرار گژھُن۔ أہنٛدٮ۪ن زندگی اندر ہٮ۪کن اختلاف تہِ ٲسِتھ، یِم مسٲیِل یِن، مگر یِم گژھن اصٕل پٲٹھۍ یِم مسٲیِل حل کرنٕچ کوٗشِش کرٕنۍ۔ اَمہِ پتہٕ چھُ ترٛیٚیِم وجہ چھُ آسان، سُہ چھُ آسان ایٖگو۔ ییٚلہِ بٲژن درمیان ایٖگو گژھِ، ہے، بہٕ کیٛازِ جُکہٕ أمِس برونٛہہ کنہِ؟ بہٕ کیٛازِ منٛگہٕ أمِس معٲفی؟ یہ کون ہے؟ خاندارِنۍ چھِ وَنان، یہِ کُس چھُ، بہٕ منٛگہٕ أمِس معٲفی؟ ییٚلہِ ایٖگو چھُ درمیان گژھان، انٲیت چھِ گژھان، یہِ رِشتہٕ چھُ گژھان ختم۔ یہِ چھُ اَتھ بُنیٲدی اَکھ مقصد بَنان، بُنیٲدی اَکھ وجہ بَنان۔ ییٚلہِ یِم معٲفی منٛگان چھِ اَکھ أکِس کِہیٖنۍ، خاندار چھُ وَنان، بہٕ کیٛازِ منٛگہٕ أمِس معٲفی؟ خاندارِنۍ چھِ وَنان، بہٕ کیٛازِ کَرٕ پہل؟ ییٚلہِ یِم دۄنوَے خاموش چھِ گژھان، اَکھ دۄہ چھِ گژھان، زٕ دۄہ چھِ گژھان، ہفتہٕ چھِ گژھان، جذبات چھِ کم گژھان اور وارٕ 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 یہِ رِشتہٕ چھُ گژھان ختم۔ حالانکہ قرآنِ مجید اوس اَسہِ وَنان، "وَالصُّلْحُ خَيْرٌ"، صلح کَرُن کیٛاہ چھُ؟ یہِ چھُ خٲر۔ اگرے خاندار معٲفی منٛگہِ، یہِ چھَنہٕ أمۍ سٕنٛز کمزوری کینٛہہ۔ گوٚو أمۍ سٕنٛدِس دِلس منٛز چھُ، یہِ چھُ یژھان یہِ رِشتہٕ کَرُن، یہِ رِشتہٕ قٲیِم کَرُن۔ اگرے خاندارِنۍ معٲفی چھِ منٛگان، غلطی ہُنٛد احساس چھُس گژھان، یہِ معٲفی منٛگہِ أمِس خاندارس، گوٚو أمِس اندر چھُ یہِ جذبات، یہِ چھُنہٕ کمزوری کینٛہہ، یہِ چھُنہٕ جُکاو کینٛہہ، أمِس اندر چھُ یہِ غرض، یہِ رِشتہٕ گوٚژھ برونٛہہ کُن پکُن۔ یہِ چھُ شُرٮ۪ن ہُنٛد آسان سونٛچان، یہِ چھُ گرُک آسان سونٛچان، یہِ چھُ عزتُک آسان سونٛچان۔ تہٕ قرآنِ مجید چھُ وَنان کہِ ییٚلہِ یِمن درمیان ایٖگو گژھِ، انٲیت ییٚلہِ گژھِ، یہِ رِشتہٕ چھُ گژھان ختم۔ یہِ رِشتہٕ چھُ اَمہِ سۭتۍ تہِ ختم گژھان، ییٚلہِ یِمن درمیان انٲیت گژھِ۔ اصل چھُ یِمن کرُن، مسٲیِل حل کرنٕچ کوٗشِش کرٕنۍ، صلح پانہٕ ؤنۍ کرٕنۍ، یِم تہِ مسٲیِل آسہِ، یِم مسٲیِل حل کرنٕچ کوٗشِش کرٕنۍ۔ گوٚو اَتھ منٛز چھِ بیٛاکھ وجہ بنان، سۄ چھِ انٲیت بنان۔ ییٚلہِ یِمن دۄنوٕنی درمیان انٲیت گژھِ، نہ، بہٕ چھُس أمِس کھۄتہٕ بوٚڑ، بہٕ کیٛازِ منٛگہٕ أمِس معٲفی؟ عربیَس منٛز چھِ اَکھ کہاوت، دَپان، کُلۍ چھِ آسان دۄیو قٕسمٕکۍ، اَکھ چھُ پھرٛٮ۪س آسان، بیٚیہِ چھُ آسان لۄکُٹ لۄکُٹ سُہ گاسہٕ، یُس بالکل لوہر چھُ آسان۔ ییٚلہِ ہوا چھُ یِوان، یہِ پھرٛٮ۪س چھُ روزان کھڑا۔ ییٚلہِ ہوا تیز چھُ یِوان، اَتھ پھرٛٮ۪ستَس چھِ، اَتھ چھِ لنٛگ تہِ پھٕٹان۔ کُنہِ ساتہٕ چھُ یُتھ ہوا تہِ جھونٛٹہٕ یِوان، یہِ پھرٛٮ۪س چھُ پٮ۪وان پَتھر۔ اَتھ وجہ کیٛاہ چھُ؟ یہِ پھرٛٮ۪س چھُ روزان کھڑا۔ لیکن یُس یہِ گاسہٕ چھُ بٔنِم آسان، ییٚلہِ ہوا چھُ گژھان، یہِ گاسہٕ چھُ جُکان بۄن کُن۔ اَمہِ کِس نتیٖجَس منٛز کیٛاہ چھُ گژھان؟ ہوا چھُ گژھان ختم، یہِ چھُ بیٚیہِ گژھان کھڑا۔ گوٚو کٲنٛسہِ ہُنٛد جُکُن، معٲفی منٛگٕنۍ کٲنٛسہِ ہٕنٛز، یہِ چھُنہٕ کمزوری أمۍ سٕنٛز کینٛہہ۔ یہِ چھَنہٕ کمزوری کینٛہہ، بلکہِ یہِ چھُ یژھان خۄداے سٕنٛدِ خٲطرٕ، دیٖنہٕ خٲطرٕ یہِ رِشتہٕ پکُن برونٛہہ کُن۔ قرآنِ مجیٖد چھُ وَنان، "والصلح خیر"، اور صلح کرُن کیٛاہ چھُ؟ یہِ ہسا چھُ سارنٕے کھۄتہٕ بہتر۔ یہِ چھُ سارنٕے کھۄتہٕ بہتر صلح اکھ أکِس سۭتۍ کرُن، اکھ أکِس سۭتۍ کلوز یُن، نزدیٖک یُن، رِشتہٕ قٲیِم کرنٕچ کوٗشِش کرٕنۍ۔ ژوٗرِم یُس اَتھ چھُ بنان، سُہ چھُ بنان کمپیرزن آف سوشل میٖڈیا۔ ییٚمہِ ساتہٕ أسۍ سوشل میٖڈیاہَس پٮ۪ٹھ کینٛہہ چیٖز چھِ وٕچھان، پَتہٕ چھِ أسۍ گَرَس منٛز یِہوٚے کمپیرزن کران، میون گَرٕ تہِ گژھِ یُتھُے آسُن۔ یہِ چھُ بوٚڑ بار اکھ فسادُک وجہ بنان۔ ییٚلہِ أسۍ سوشل میٖڈیاہَس پٮ۪ٹھ چھِ وٕچھان، یہِ چھُ وَنان، میٛٲنۍ ازدوٲجی زندگی گژھِ یِژھٕے آسٕنۍ، میٛٲنۍ شریٖکِ حیات تہِ گژھِ یِژھٕے آسٕنۍ، میون گرٕ تہِ گوٚژھ یُتھُے آسُن، میٛٲنۍ آمدنی تہِ گژھِ یِژھٕے آسٕنۍ، میون رہن سہن تہِ گوٚژھ یُتھُے آسُن، میٛٲنۍ خوشی تہِ گژھِ یِژھٕے آسٕنۍ۔ گوٚو، یہِ چھُ کران موازنہٕ پننِس گرس بیٚکِس گرس سۭتۍ۔ تَمہِ کِس نتیٖجس منٛز کیٛاہ چھُ گژھان؟ بٲژن دۄن میٛانٮ۪ن چھُ گژھان فساد۔ یہِ رِشتہٕ چھُ گژھان ختم۔ چاہے یوٗٹیوٗبَس پٮ۪ٹھ چھُ وٕچھان، یہِ ٹِک ٹاکَس پٮ۪ٹھ چھُ وٕچھان، یہِ اِنسٹاگرٛامَس پٮ۪ٹھ چھُ وٕچھان، یا یہِ کُنہِ تہِ سوشل میٖڈیا پلیٹ فارمَس پٮ۪ٹھ ییٚلہِ یِم ریٖلہٕ چھِ یہِ وٕچھان، یہِ چھُ وَنان، میٛٲنۍ لایف تہِ گژھِ یِژھٕے آسٕنۍ۔ مگر أمِس چھُ آسان پَتہ کہِ بِہاینٛڈ the camera یِہٕنٛز وۄنۍ زندگی چھِ آسان، سۄ چھِ بدل آسان۔ کیمراہَس برونٛہہ کَنہِ چھُ پٮ۪وان یِمَن یُتھ ہاوُن، یُتھ کَرُن۔ یُس یہِ ایٚکٹر چھُ آسان، أمِس چھِ پٮ۪وان یِژھ ایٚکزرسایز کَرٕنۍ اَتٮ۪ن، أمِس چھُ پٮ۪وان یُتھ کریکٹر ادا کَرُن اَتٮ۪ن۔ یہِ چَلہِ نہٕ تیٚلہِ یہِ سوشل میٖڈیا أمِس کینٛہہ۔ یہِ جوان کیٛاہ چھُ وَنان؟ یہِ چھُ وَنان، مےٚ تہِ گوٚژھ آسُن۔ سوشل میٖڈیا کمپیرزن چھُ یہِ کران پننہِ لایفہِ اندر، پننِس گرس اندر، پننٮ۪ن شُرٮ۪ن اندر، پننہِ خاندارنہِ اندر۔ تَمہِ کِس نتیٖجس منٛز کیٛاہ چھُ گژھان؟ یہِ رِشتہٕ چھُ گژھان ختم۔ ییٚلہِ یہِ کمپیرزن چھُ کران، یہِ چھُ یژھان، ہے، ہۄ خاندارٮ۪ن، خاندارٮ۪ن چھِ وَنان، ہے، خاندار، ہُہ خاندار، سُہ کوٗتاہ وقت چھُ دِوان خاندارنِس سۭتۍ، میون خاندار چھُنہٕ دِوان کینٛہہ۔ خاندار چھُ وَنان، ہے، أمۍ سٕنٛز خاندارٮ۪ن، ہے، بہٕ اوسُس راتھ وٕچھان یُتھ سوشل میٖڈیاہَس، تٔمِس کۭژاہ خاندارٮ۪ن چھِ خوٗبصوٗرت۔ حالانکہِ سۄ چھِ آسان آمٕژ بَناونہٕ۔ یہِ چھُ کمپیرزن کران پننہِ خاندارنہِ، مےٚ تہِ گژھِ آسٕنۍ یِژھٕے خوٗبصوٗرت خاندارِ۔ خاندار چھُ وَنان، خاندارٮ۪ن چھِ وَنان، ہے، وٕچھ سا، ہُمِس کۭژاہ آمدٔنی چھِ، سُہ کۭتیٛاہ پونٛسہٕ چھُ دِوان کٔمِس؟ پننہِ خاندارنہِ۔ یہِ چھُ آسان کمپیرزن کران، مےٚ تہِ گژھِ یوٗتاہ مال آسُن۔ اَمہِ کِس نتیٖجس منٛز کیٛاہ چھُ گژھان؟ یہِ رِشتہٕ چھُ گژھان ختم۔ ہے، ہُمۍ سٕنٛدِس گرس اندر کۭژاہ سہوٗلیت چھُ، ہُہ خاندار کۭژاہ کماوان چھُ، میون خاندار چھُنہٕ یوٗتاہ کماوان کینٛہہ۔ اصل مسلہٕ چھُنہٕ نعمتن ہُنٛد کینٛہہ، نعمتن ہٕنٛز کمی چھِ آسان، اصل چھُ نظریُک آسان فساد أمِس اندر، نظریہ چھُ آسان غلط۔ انسان سٕنٛز زندگی اندر چھِ ڈِزاین مختلف۔ کٲنٛسہِ چھُ آسان اللہ تعالیٰ ہن مال دیُتمُت، مگر گرس اندر چھُ آسان فساد، اتہِ چھنہٕ خوشی آسان بالکل کِہیٖنۍ۔ کٲنٛسہِ چھُ آسان اللہ تعالیٰ ہن اولاد بہتریٖن دِتمٕتۍ، صالح اولاد، مگر مال چھُنہٕ آسان۔ کٲنٛسہِ چھُ آسان اللہ تعالیٰ ہن مال دیُتمُت، اولاد تہِ آسان دِتمٕتۍ، مگر اولاد آسان نافرمان۔ یِم چھِ مختلف ڈِزاین اللہ تعالیٰ ہن دِتمٕتۍ۔ ییٚلہِ یہِ چھُ کران، یہِ چھُنہٕ کمی چھِنہٕ اَتہِ نعمژن ہُنٛد کینٛہہ، بلکہِ یہِ ژےٚ اللہ تعالیٰ ہن دیُتمُت چھُ، ژٕ کِتھ پٲٹھۍ چھُکھ استعمال کران، ژٕ کوٗتاہ چھُکھ اَمیُک شُکُر ادا کران۔ یہِ چھُ بوٚڑ بار اکھ وجہ بنان۔ پوٗنٛژِم وجہ یُس چھُ بنان، سُہ چھُ چویِس چھِ آز بڑیمٕژ۔ آز چھِ چویِس بڑیمٕژ، آز چھُ سوشل میٖڈیا، آز چھُ دُنیا بنومُت گلوبل وِلیج بنیومُت۔ برونٛہہ اوس آسان محلٕچ اَسہِ پتہ، پننِس أنٛدۍ پوٚک یُس آسان، اَمِچ آسان پتہ۔ آز چھُ اِنسان وٕچھان مِنٹن منٛز سوشل میٖڈیاہَس پٮ۪ٹھ، ہتہٕ بٔدٮ۪ن لُکن چھُ وٕچھان کتھ پٮ۪ٹھ؟ سوشل میٖڈیاہَس پٮ۪ٹھ۔ ییٚلہِ یہِ سوشل میٖڈیا استعمال چھُ کران واریاہ، أمِس کیٛاہ چھُ گژھان؟ اگر أمِس خاندارنہِ آسہِ نُقُص تہِ، یہِ چھُنہٕ یہِ نُقُص أمِس دوٗر کرنٕچ کوٗشِش کران کینٛہہ۔ خاندارنٮ۪ن چھِنہٕ أمِس خاندانس اندر یہِ نُقُص دوٗر کرنٕچ کوٗشِش کران کینٛہہ۔ یہِ چھُ نوٚو کران، نوٚو حٲصِل کرنٕچ تلاش کران۔ نہ، یہِ لگہِ نہٕ مےٚ کینٛہہ، مےٚ گژھِ آسٕنۍ خاندارٮ۪ن بدل۔ خاندارٮ۪ن تہِ چھُ یہِ سونٛچان، یہِ لگہِ نہٕ کینٛہہ، مےٚ گژھِ آسُن خاندار بدل۔ کیٛازِ یہِ چھُ ساسہٕ بٔدٮ۪ن وٕچھان اَتھ سوشل میٖڈیاہَس پٮ۪ٹھ۔ چویِس چھِ أمِس اندر بڑان۔ یہِ چھُنہٕ أمِس کمی دوٗر کرنٕچ کوٗشِش کران کینٛہہ، یہِ چھُ وَنان کیٛاہ، مےٚ گوٚژھ آسُن نوٚو نوٚو۔ نَیُک چھِ یہِ تلاش کران۔ حالانکہِ اگر أسۍ وٕچھو اِنسان سٕنٛز زندگی اندر کانٛہہ آسہِ نہٕ کمپلیٖٹ اِنسان کینٛہہ۔ چاہے زٔنۍ آسہِ یا مرد آسہِ، 100% آسہِ نہٕ یہِ کمپلیٖٹ کینٛہہ۔ ہر أکِس زَنہِ اندر آسہِ نہٕ دیٖندٲری کینٛہہ۔ ہر کانٛہہ زٔنۍ آسہِ نہٕ، أمۍ سُنٛد کریکٹر آسہِ نہٕ صحیح کینٛہہ۔ ہر اکھ زٔنۍ آسہِ نہٕ مٲلِس ماجہِ فرمان بردار کینٛہہ۔ ہر اکھ زٔنۍ آسہِ نہٕ پننہِ عزتس رٲچھ کرن وٲج کینٛہہ۔ ہر أکِس زَنہِ ہُنٛد لبہٕ لہجہٕ آسہِ نہٕ ہیوٗوُے کینٛہہ۔ یِم کمی پیشی آسن زندگی اندر۔ Up down is a part of life، یِم ہٮ۪کن اَسہِ أکِس زندگی اندر ٲسِتھ، مگر اتھ منٛز چھُ پٮ۪وان کمپیرزن کرُن اکھ أکِس سۭتۍ۔ ییٚلہِ یہِ وٕچھان چھُ کہِ یہِ چھُ وَنان، نہ، بہٕ دِمہٕ ییٚمِس طلاق، اَمہِ کھۄتہٕ میلہِ مےٚ پَتہٕ بدل بہتر۔ مگر أمۍ سٕنٛز زندگی، أمِس چھَنہٕ پَنٕنۍ پَتہ کینٛہہ۔ وۄنۍ اگرے بہٕ أمِس طلاق دِمہٕ، چاہے خاندارَن آسہِ یا خاندارٮ۪ن آسہِ، أمِس چھَنہٕ پَتہ اَمہِ پوٚتُس یۄس میٛانہِ زندگی منٛز سۄ کِژھ آسہِ۔ چاہے خاندارٮ۪ن آسہِ، أمِس چھَنہٕ پَتہ ییٚمِس سۭتۍ اَمہِ پوٚتُس مےٚ نِکاح کَرُن، سُہ کیُتھ آسہِ۔ یہِ چھُ بوٚڑ بار اکھ وجہ بنان۔ شیٚیِم وجہ چھُ اتھ بنان، سُہ چھُ بنان communication break down. Communication break down مطلب گوٚو، ییٚلہِ یِمن اختلاف چھُ پانہٕ ؤنۍ گژھان بٲژن دۄن، یِم چھِنہٕ اکھ أکِس سۭتۍ کتھ کرنٕچ کوٗشِش کران کینٛہہ، مسلہٕ حل کرنٕچ کوٗشِش کران کینٛہہ، یِم چھِ کَتھ ترٛاوان۔ خانٛدار چھُنہٕ أمِس سۭتۍ کَتھ کران، أمِس چھِ آسان شِکایت، خانٛدارنہِ تہِ چھِ آسان خانٛدارَس سۭتۍ شِکایت۔ ییٚلہِ نہٕ یِم اَکھ أکِس سۭتۍ کَتھ چھِ کران کینٛہہ، یِم چھِ کَتھ کَرٕنۍ کران بنٛد۔ لڑٲے چھِنہٕ یِم کران کینٛہہ، یِم کیٛاہ چھِ کران؟ یِم چھِنہٕ کَتھ أکِس سۭتۍ کران، کومنِکیشن چھِنہٕ یِم کران کِہیٖنۍ۔ ییٚلہِ کومنِکیشن گیپ چھِ گژھان، اَتھ منٛز چھُ فساد گژھان۔ ہفتہٕ، 2 ہفتہٕ، 3 دۄہ، 4 دۄہ، یہِ رِشتہٕ چھُ گژھان ختم۔ حالانکہ اَتٮ۪ن پَزِ اَسہِ سونٛچُن یہِ مسلہٕ، اگر نہٕ أسۍ ڈایریکٹ کٲنٛسہِ سۭتۍ کَتھ ہٮ۪کو کٔرِتھ کینٛہہ، بٲژ ہٮ۪کَن نہٕ ڈایریکٹ ؤنِتھ، ییٖتیٛاہ چھِ اختلاف گٔمٕتۍ، أسۍ ہٮ۪کون منٛز لاگ سُہ، یُس اَسہِ کاوسِلِنٛگ منٛز کَرِ، تٔمِس سُہ تہِ ہٮ۪کون أسۍ منٛز باگ اَتھ منٛز یہِ کٔرِتھ استعمال۔ یہِ چھُ بوٚڑ بار اَکھ وجہ بَنان، سُہ چھُ گژھان کومنِکیشن برٛیک ڈاوُن۔ ییٚلہِ یِمَن جذبات چھِ الگ الگ گژھان، یِم چھِنہٕ اَکھ أکِس سۭتۍ کَتھ کَران کینٛہہ، مسٲیِل حل کَرنٕچ کوٗشِش کَران کینٛہہ۔ یہِ چھُ کَران أکِس نفرَس، خانٛدار چھُ وَنان پنٛنہِ خانٛدارنہِ شِکایت دوستَس، خانٛدارٮ۪ن چھِ خانٛدار سٕنٛز شِکایت وَنان پنٛنٮ۪ن وٮ۪سَن، ہمسایَن وَنان۔ اَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ اَمہِ سۭتۍ چھِ گژھان دوٗرٮ۪ر۔ یہِ چھُ بوٚڑ بار اَکھ وجہ بَنان، نفرت چھِ اَمہِ سۭتۍ بَڑان۔ ییٚمہِ کہِ ذٔریعہٕ کیٛاہ چھُ گژھان؟ اَتھ منٛز چھُ گژھان نِکاحَس منٛز، اَتھ منٛز چھُ فساد گژھان۔ بیٚیہِ چھُنہٕ سٔتِم چیٖز یُس چھُ، سُہ چھُ یہِ کہِ طلاق یُس چھُ گژھان، طلاق چھُنہٕ خٲلی لٔڑکی ہِنٛدِ طرفہٕ گژھان کینٛہہ، منٛزٕ چھُ اَمیُک مرد تہِ ذِمہٕ دار بَنان۔ مرد تہِ چھُ اَمیُک منٛز ذِمہٕ دار بَنان۔ أکِس خانٛدارَس چھِ ذِمہٕ دٲری، یہِ گژھِ نانہٕ نفقہٕ کَرُن ادا خانٛدارنہِ ہِنٛدِ۔ یعنی یۄس أمِس مٲلی کفالت چھِ، یہِ گژھِ پوٗرٕ کَرُن۔ سُہ گوٚو أکِس خانٛدارنہِ ہِنٛز، أمۍ سُنٛد کھٮ۪ن چٮ۪ن، اَمیُک اِنتظام کَرُن، أمۍ سُنٛد پَلو پۄشاک، یہِ نہٕ کینٛہہ معروٗفَس منٛز یہِ اَتہِ رِواج آسہِ، یہِ وَنہِ اَسہِ فی دۄہ مےٚ اَن ماز تہِ نہٕ کینٛہہ۔ قرآنِ مجیٖد چھُ وَنان معروٗفَس اَندَر، معروٗفَس منٛز یہِ کَلچَر اَتہِ آسہِ، تٔتھۍ مُطٲبِق۔ أمۍ سُنٛد پَلو پۄشاک، أمۍ سُنٛد مکان، یہِ نہٕ کینٛہہ یہِ وَنہِ أمِس کالہٕ تہِ مےٚ اَن ڈرٛٮ۪س، صُبحن تہِ وَنہِ، یہِ اَتہِ معروٗف سوسایٹی منٛز آسہِ، محلَس منٛز آسہِ، معاشرَس اَندَر آسہِ، تَمی حِساب۔ دوٚیِم، أمۍ سُنٛد رہن سہن، روزنہٕ خٲطرٕ جاے، یِم چھِ أکِس خانٛدار سٕنٛدۍ بُنیٲدی ضروٗرت۔ حُسنِ معاشرت، نرم رویہ اختیار کَرُن، صبر کَرُن، صبر کَرُن، اَصٕل اخلاق گژھن أمِس آسٕنۍ۔ یہِ گژھِ اَصٕل پٲٹھۍ خانٛدارنہِ سۭتۍ پیش یُن۔ یِتھَے پٲٹھۍ چھِ خانٛدارنہِ تہِ یِم ریسپانسِبلٹی، یِم ذِمہٕ دٲری۔ یہِ تہِ چھُ اَتھ اَکھ بوٚڑ بار اَکھ وجہ بَنان۔ بیٚیہِ چھِ ییٚلہِ یِمَن اختلاف درمیان گژھِ، یِم چھِ وَنان، أسۍ کَرو ییٚتھی دُنیاہَس منٛزٕے حل، کینٛہہ چھُنہٕ خۄدایَس پٮ۪ٹھ تہِ ترٛاوُن۔ آز چھُ اِنسان، یہِ چھُ جذبہٕ یوٗتاہ گژھان، اگر أمِس کٲنٛسہِ لیٚکھ کٔڑ، کٲنٛسہِ ووہ ووہ کوٚر، کٲنٛسہِ بُرٕ بَلہٕ ووٚن، یہِ چھُ وَنان، بہٕ ہٮ۪مہٕ أمِس بدلہٕ کَتہِ؟ دُنیاہَس منٛزٕے۔ کینٛژھا چھُ ترٛاوُن کٔمِس پٮ۪ٹھ؟ خۄدایَس پٮ۪ٹھ تہِ چھُ أڑۍ ہنا ترٛاوُن۔ سُے کَرِ اَڑٮ۪ن چیٖزَن فٲصلہٕ، سارنٕے چیٖزَن ما ہٮ۪کو أسۍ ییٚتہِ فٲصلہٕ کٔرِتھ۔ یہِ چھُ بوٚڑ بار اَکھ وجہ بَنان۔ خانٛدارنہِ سۭتۍ مشاورت کَرُن، مشورٕ کَرُن۔ اَسہِ چھُ آز پنٛنہِ سوسایٹی منٛز یہِ تصوُر کوٚرمُت، ہے، اگرے خانٛدار دِیہِ نہٕ اَصٕل مشورٕ، توتہِ گژھِ اَتھ کیٛاہ کَرُن؟ اَتھ گژھِ اوٚڑُن اوٚڑُن ڈالُن۔ یہِ چھُنہٕ تصوُر ٹھیٖک کینٛہہ۔ یا پنٛنِس معاشرَس منٛز چھِ اَسہِ ووٚنمُت، ہے، زٔنۍ چھِ آسان ناقص العقل، أمِس چھِ آسان عقل کیٛاہ؟ ژھوٚٹ۔ یہِ تہِ چھِ کانسیپٹ غلط۔ رسوٗلِ پاک صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ صلح حدیبیہ گوٚو نا، صلح حدیبیہ کِس موقعس پٮ۪ٹھ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم ایگریمنٹ کوٚر مکہ کٮ۪ن مُشرِکن سۭتۍ، وۄنۍ اوس ژلُن اَمہِ پوٚت مُسلمانن واپس، یِمن اوس نَیہِ ؤری یُن، نَیہِ ؤری کران یِم عمرہ۔ رسوٗلِ پاک صلی اللہ علیہ وسلم چھِ فرمان صحابن، تُہۍ کٔرِو کٲم، قۄربٲنی کٔرِو ییٚتی، تحلیٖل کٔرِو ییٚتی۔ حضرت عمر رضی اللہ عنہ، یا رسول اللہ، دیٖن چھُنہٕ حظ حق؟ رسول اللہ صلی اللہ علیہ وسلم فرموس، آ، دیٖن چھُ حق۔ دوٚپُس، أسۍ کیٛازِ جُکو یوٗتاہ تیٚلہِ؟ رسوٗلِ پاک صلی اللہ علیہ وسلم چھِ صحابن ونان، تُہۍ کٔرۍتو کیٛاہ؟ قۄربٲنی کٔرۍتو جانور۔ صحابہٕ صٲب چھِنہٕ تیار گژھان۔ اَمہِ ساتہٕ چھِ آسان اُمت چو ماجو منٛز اُمہِ سلمہ رضی اللہ تعالیٰ عنہ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ۔ اُمہِ سلمہ چھِ مشورٕ دِوان، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو پنُن جانور قۄربان، بیٚیہِ کٔرِو تُہۍ تحلیٖق، صحابہٕ صٲب کرن پانے۔ اَمہِ پتہٕ چھُ رسوٗلِ پاک صلی اللہ علیہ وسلم وۄتھان، تِم چھِ گۄڈٕنٮ۪تھ قۄربٲنی کران، اَمہِ پتہٕ چھِ تحلیٖق تہِ کران، صحابہٕ صٲب چھِ یِوان پانے، تِم تہِ چھِ یہِ کٲم کران۔ اگرے زَنہِ ہُنٛد مشورٕ آسہِ ہا ٹالُن اورٕ یورٕ، تیٚلہِ کران اَتٮ۪ن رسول اللہ صلی اللہ علیہ وسلم تہِ اَتھ اورٕ یورٕ۔ یہِ چھُ غلط کانسیپٹ۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ یِم اِسلامٕکۍ دُشمن چھِ آسان، تِم چھِ اعتراض کران اَتھ پٮ۪ٹھ۔ ہے، تُہۍ وٕچھِو حظ زَنٮ۪ن، یِم ہسا چھِ وَنان ناقص العقل چھِ زٔنۍ۔ ہے، زٔنۍ اگرے اَصٕل مشورٕ تہِ دِیہِ، یہِ گژھِ کیٛاہ کَرُن؟ اَتھ گژھِ توتہِ اورٕ یورٕ کَرُن۔ مشاورت کَرٕنۍ پنٛنِس بٲژَس سۭتۍ، یہِ چھُ سُنت۔ گوٚو بوٚڑ بار اَکھ وجہ چھُ اَتھ یہِ تہِ بَنان کہِ احترام اَکھ أکِس۔ قرآن چھُ اَسہِ وَنان، "وعاشروہن بالمعروف۔" خانٛدارَس تہِ وَنان، خانٛدارنہِ وَنان، لایف گُزٲرِو تُہۍ معروف طریٖقَس اَندَر، بہتریٖن طریٖقَس اَندَر۔ اَکھ أکِس کٔرِو جذباتَن ہُنٛد احترام، عزتُک احترام، گَرُک احترام، رِشتہٕ دارَن ہُنٛد احترام۔ "وعاشروہن بالمعروف۔" یہِ سوسایٹی منٛز معروف طریٖقَس منٛز آسہِ۔ خانٛدارَس چھِ منٛز ییٖتیٛاہ جذبات گژھان غٲلب، یہِ چھُ کَران کٲم، یہِ چھُ خانٛدارِنۍ ہٕنٛدۍ یِم رِشتہٕ دار آسان نا، یہِ چھُ تِمَے کَران گۄڈٕنٮ۪تھ اَٹیک۔ أمۍ سُنٛد مول آسہِ، وَنٮ۪س مٲلِس کینٛہہ، بٲیِس وَنٮ۪س کینٛہہ، أمِس تہِ چھِ جذبات۔ یا یِتھَے پٲٹھۍ اَکھ خانٛدارِنۍ آسہِ، یہِ گژھِ نہٕ خانٛدار سٕنٛدٮ۪ن رِشتہٕ دارَن کینٛہہ وَنُن کینٛہہ۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ یہِ رِشتہٕ چھُ گژھان دوٗرٮ۪ر۔ اَتھ رِشتَس اَندَر چھُ فساد گژھان۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمووُکھ، تۄہہِ منٛز چھُ بہتریٖن سُہ اِنسان یُس پنٛنِس اہل عیالَس سۭتۍ اَصٕل آسہِ، یُس یِمَن کھیٛاونایہِ، یِمَن چاونایہِ، أہٕنٛدٮ۪ن عزتَس کَرِ حفاظت، أہٕنٛدِ تعلیٖم تربیت کَرِ۔ تۄہہِ منٛز چھُ سُے بہتریٖن اِنسان۔ پٲنٛژِم چیٖز کہِ خواتیٖنَن ہٕنٛز تہِ چھِ کینٛہہ ذِمہٕ دٲری۔ تِم ذِمہٕ دٲری چھِ یہِ کہِ خانٛدار سٕنٛدِ عزتُک احترام کَرُن، أمۍ سٕنٛدِس گَرَس احترام کَرُن، أمۍ سٕنٛدِس مالَس احترام کَرُن، پنٛنِس عزتٕچ رٲچھ کَرٕنۍ، أمۍ سٕنٛدٮ۪ن رِشتہٕ دارَن واتُن۔ یہِ چھِ أکِس زَنہِ ہٕنٛز ذِمہٕ دٲری۔ بلکہِ اگرے خانٛدارَس کُنہِ ساتہٕ مٲلی مُشکِلات یِن، اَکھ أکِس سۭتۍ تعاوُن کَرُن اَتھ منٛز۔ یہِ چھِ أکِس لٔڑکی ہٕنٛز، أکِس زَنہِ ہٕنٛز ذِمہٕ دٲری۔ مگر أمِس چھِ اطاعت تٔتھۍ منٛز کَرٕنۍ، ییٚتٮ۪ن اللہ تعالیٰ سٕنٛز فرمانبردٲری آسہِ۔ ییٚتٮ۪ن أمِس خانٛدار وَنہِ رۄب سٕنٛز نافرمٲنی چھِ کَرٕنۍ، اَتھ چھِنہٕ أمِس خانٛدار سُنٛد مانُن بِلکُل کِہیٖنۍ۔ کیٛازِ اَکہِ سایڈٕ چھُ وۄنۍ خۄدا، بیٚکہِ سایڈٕ چھُ خانٛدار۔ وۄنۍ چھُ اَتہِ مانُن کٔمۍ سُنٛد؟ اللہ تعالیٰ سُنٛد۔ یہِ چھُ ٲٹھِم چیٖز۔ نٔیِم چیٖز چھُ بَنان، سُہ چھُ اِموشنل ویپنٕز، سُہ چھُ آسان طلاق۔ اَکھ خانٛدار چھُ اَکھ ویپن کَران استعمال، سُہ چھُ طلاق لفظ استعمال کَران۔ ہے، اگر نہٕ ژٕ میٛٲنۍ کٲم مانَکھ، بہٕ دِمَے طلاق۔ اگر نہٕ ژٕ یہِ کَرَکھ، بہٕ دِمَے طلاق۔ یہِ چھُ بوٚڑ بار اَکھ چیٖز بَنان، یُس اَتھ فسادُک ذٔریعہٕ چھُ بَنان۔ خانٛدارنہِ چھُ گژھان سیوٚد شک، ہے، یہِ کَرِ نہٕ، یہِ رِشتہٕ پَکہِ نہٕ برٛونٛہہ کُن۔ یہِ چھُ آسان أمِس صرف وَنان یُتُے یوت، یا لٔڑکی چھِ منٛزٕ وَنان، خانٛدارٮ۪ن چھِ منٛزٕ أمِس وَنان، مےٚ دِ طلاق، بہٕ ژَلَے مالیُن۔ اگر نہٕ ژٕ یہِ کَرَکھ، مےٚ دِ تیٚلہِ طلاق، بہٕ گژھَے کوٚت؟ مالیُن، بہٕ ژَلَے تیٚلہِ ییٚتہِ۔ یہِ چھُ بوٚڑ بار اَکھ چیٖز بَنان سٲنِس سوسایٹی تہٕ سٲنِس معاشرَس اَندَر۔ گۄڈٕنٮ۪تھ چھُنہٕ آسان أکِس خانٛدارَس پَتہٕے طلاقٕکۍ احکام کیٛاہ چھُ، طلاقَے دیُن چھُ، دیُن کِتھ پٲٹھۍ چھُ۔ سُہ چھُ یِتھَے پٲٹھۍ وۄتھان تہٕ بہٕ دِمَے ژےٚ طلاق۔ گۄڈٕنٮ۪تھ چھُ آسان ضروٗری أکِس اِنسانَس، بہٕ چھُس وَنان نِکاح برٛونٛہہ، نِکاح برٛونٛہہ گژھِ آسٕنۍ أکِس لٔڑکَس تہٕ أکِس لٔڑکی، لٔڑکَس گژھِ آسٕنۍ طلاقٕکۍ احکام پَتہ، طلاق دیُن کِتھ پٲٹھۍ چھُ۔ أکِس لٔڑکی گژھِ آسٕنۍ یہِ پَتہ، اگر بہٕ خُلع ہٮ۪مہٕ، تَمِکۍ احکام کیٛاہ چھِ۔ یِمَن چھِ آسان گۄڈٕنٮ۪تھ یہِ تعلیٖمٕے پَتہ۔ طلاق دِتھ چھِ آسان پَتہٕ یِم وَنان، مُفتی صٲب، یِتھ پٲٹھۍ گوٚو مسلہٕ، یَتھ کیٛاہ حال چھُ؟ قتل کٔرِتھ چھِ أسۍ وَنان، قتل ہسا گوٚو۔ ہے، مےٚ ٲس نہٕ پَتہ، انجانَس منٛز گوٚو مےٚ یہِ قتل۔ اَکہِ مُلکُک ییٚلہِ شہری چھُنہ آسان، اگرے ایٚکسِڈنٹ اَتہِ کَرِ نا یہِ، پَتہٕ وَنہِ کورٹَس منٛز یہِ جسٹِفِکیشن کہِ مےٚ نہ سا ٲس نہٕ ییٚتہِ قونوٗن پَتہ، أمِس کیٛاہ وَنہِ جج اَتہِ؟ دَپٮ۪س، یہِ چھَنہٕ سٲنۍ غلطی، ژےٚ چھے نہٕ ییٚتِچ کانسٹیوٗشن پَتہ کینٛہہ، یہِ چھِ چٲنۍ غلطی۔ خۄدا صٲبَس نِش چَلہِ نہٕ یہِ کینٛہہ، یہِ اعتراض تَتہِ۔ نہ، مےٚ ٲس نہٕ پَیی، بہٕ اوسُس بے علم، مےٚ چھَنہٕ پَتہٕے، بہٕ چھُس سیوٚد سادٕ اِنسان۔ یہِ چَلہِ نہٕ قرآن، یہِ اللہ تعالیٰ ہَس برٛونٛہہ کَنہِ کِہیٖنۍ، یہِ کیٛاہ یِم کامہِ چَلَن نہٕ تَتہِ کینٛہہ۔ أسۍ چھِ آسان فیل، اَسہِ چھُ آسان اَسہِ کوٚرمُت۔ ہے، مےٚ حظ دِتۍ ترٛےٚ طلاق وۄنۍ، اَمہِ پَتہٕ چھُس بہٕ یَژھان وۄنۍ کٔرِو یَتھ حل مسلَس۔ اَتھ کیٛاہ مسلَس کَرِ حل؟ یِم احکام چھِ أکِس اِنسانَس، یِم بُنیٲدی فنڈامنٹل اِسلام چھِ، یِم چھِ أمِس ہیٚچھِنۍ۔ نِکاحٕکۍ احکام، طلاقٕکۍ احکام، یِم چھِ أمِس گۄڈٕنٮ۪تھ ہیٚچھِنۍ۔ یِتھ پٲٹھۍ بہٕ گۄڈٕنٮ۪تھ تہِ چھُس آسان، بہٕ کَرٕ أتھۍ پٮ۪ٹھ اختتام۔ گۄڈٕنِچ کَتھ یۄس تۄہہِ مےٚ ؤنِو، دوٚپمو، اَسہِ نِکاحَس پٮ۪ٹھ کوٗتاہ چھِ أسۍ خرچہٕ کَران۔ ؤری برونٛہہ چھِ أسۍ کَران اَمہِ خٲطرٕ تیٲری۔ ؤری برونٛہہ چھِ أسۍ کَران وازٕ کُس اَنون۔ ؤری برونٛہہ چھِ أسۍ کَران ٹٮ۪نٛٹ وول کُس گژھِ آسُن۔ ؤری برونٛہہ چھِ أسۍ کَران لٔڑکی کَران، أمِس کُس لہنگا چھُ لاگُن، أمِس کُس فیشن گژھِ آسُن، أمِس کِتھۍ پَلو گژھن آسٕنۍ، أمِس کیُتھ بوٗٹھ گژھِ آسُن، یہِ کٕم پَلو لاگہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ ٹٮ۪نٛٹَس منٛز آسہِ۔ مگر یِہوٚے لٔڑکہٕ، یِہوٚے لٔڑکی، ییٚلہِ أمِس چھُنہٕ آسان اَکھ گٲنٛٹہٕ اَمہِ خٲطرٕ بہٕ کَرٕ ہا کَوسِلِنٛگ پانَس خٲطرٕ، بہٕ کِژھ خانٛدارِنۍ گٔژھٕس آسٕنۍ۔ أمِس خٲطرٕ چھُنہٕ آسان اَکھ یہِ دۄہ، بہٕ کَرٕ ہا پانَس کَوسِلِنٛگ، بہٕ کیُتھ خانٛدار گژھٕ آسُن۔ اگر اَسہِ پانہٕ ؤنۍ اختلاف گژھن، تِم اختلاف کِتھ پٲٹھۍ کَرو أسۍ حل؟ اگرے مےٚ خانٛدارَس سۭتۍ اختلاف گژھن، تِم مسلہٕ کِتھ پٲٹھۍ کَرٕ بہٕ حل؟ ییٚمیُک اَسہِ اِسلام اوس اَصٕل وَتھ دِوان، مگر أسۍ چھِ اَمہِ اِسلٲمی تعلیٖماتو نِش دوٗر۔ بہٕ اوسُس بُنیٲدی وَنان، یُس یہِ طلاقُک ریشو چھُ، یہِ چھُ سانہِ سوسایٹی اَندَر وٕنکیٚس بَڑان، تَمیُک بُنیٲدی وجہ چھُ اِسلٲمی تعلیٖماتو نِش دوٗر۔ یِم پویِنٛٹ نَو ؤنۍ مےٚ، أسۍ کَرو اِنشاء اللہ المستعان یِم سَمجھنٕچ کوٗشِش۔ اللہ تعالیٰ ہَس کُن چھُ دُعا، اللہ تعالیٰ دِیِن بوزنَس سۭتۍ عمل کَرنُک توفیٖق۔ پاک پروردگارا، بیمارَن کر شفا۔ یا اللہ، یِم گَرَن اَندَر بیمار، تِمَن کر شفا۔ یا اللہ، یِم ہسپتالَن اَندَر بیمار، تِمَن کر شفا۔ یا اللہ، موسم بیمارَن کر شفا۔ یا اللہ، بُزرگ بیمارَن کر شفا۔ یا اللہ، أنٛدرِمٮ۪ن دادٮ۪ن کر أنٛدری دوا۔ یا اللہ، نیٚبرِمٮ۪ن دادٮ۪ن کر نیٚبری دوا۔ یا اللہ، کُڈٕرۍ دادیو نِش نجات۔ یا اللہ، ہنٛگہٕ تہٕ منٛگہٕ مرٕ نِش نجات۔ یا اللہ، اَسہِ کر صحتِ کاملہ عطا۔ یا اللہ، اَسہِ کر صحتِ دائمہ عطا۔ یا اللہ، اَسہِ کر صحتِ دائمہ عطا۔ یا اللہ، یِم گرن اندر بیمار، تِمن کر شفا۔ یا اللہ، حٲضرن اندر یُس بیمار، تٔمِس کر شفا۔ یا اللہ، بے اولادن سوز صالح اولاد۔ یا اللہ، بے اولادن سوز نیک اولاد۔ یا اللہ، قرض دارن قرضس ادا۔ یا اللہ، بے روزگارن سوز رُت روزگار۔ یا اللہ، بے روزگارن سوز رُت روزگار۔ یا اللہ، پتھر پیٚمتٮ۪ن کر دستگیری۔ یا اللہ، پتھر پیٚمتٮ۪ن۔